السلام علیکم دوستو، یہِ ویڈیو وٕچھِتھ گٔژھِو تُہۍ حٲران کہِ سانہِ کٔشیٖرِ منٛز چھا یِتھۍ تہِ واقعہ پیش یِوان۔ ویڈیو وٕچھزیو ضروٗر لاسٹَس تام، یہِ ویڈیو کٔرۍزیو ضروٗر شیئر۔ آز راتھ کیُتھ کیٛاہ چھِ کٲم گژھان دوستو، اکھ نفر ییٚمِس زَن فُل آرمی وردی چھِ آسان لٲگِتھ، تِم چھِ أکِس گرٕ وٲلِس نِش گژھان، تِم چھِ وَنان تِمَن کہِ بہٕ ہسا چھُس آرمی وول، مےٚ ہسا چھِ أنٛدرٕ کَنۍ تلٲشی کَرٕنۍ، تُہۍ نیٖرِو سا نٮ۪بر، کٔرِو سا پاور بنٛد۔ یِمَن گرٕ والٮ۪ن چھُ تھوڑا بہت شک گژھان، ژوٗرَس وَنان کہِ ژٕ کیٛاہ چھُکھ وَنان، أنٛدرٕ تھٲیِو سا پاور بنٛد، یُتھُے آرمی تلٲشی کَرنہِ چھِ یِوان، تِم حظ چھِ تھاوان پاور یَلَے۔ تَمہِ پَتہٕ چھِ دَپان، تھٲیِو یہِ پاور یَلہٕ، مےٚ دِیِو کُنٛزٕ وُنٛزٕ ٹرٛنٛکَن ہِنٛز، بیٚیہِ دِیِو مےٚ أنٛدرٕ کُنٛزٕ، مےٚ چھِ اَتہِ تلٲشی کَرٕنۍ۔ یِمَن گَرٕ والٮ۪ن چھُ شک گژھان، یِم چھِ اَژان اَندَر تہٕ یِم چھِ أمِس نیٚچوِس وَنان، ییٚمِس زَن ناو چھُ آسان زاہِد احمد، یِم چھِ أمِس دَپان کہِ ژٕ اَژ اَندَر، ژٕ کَر أمِس تھَپھ۔ یہِ زاہِد احمد چھُ أمِس نَرٮ۪ن ہٮ۪وان تھَپھ کَرٕنۍ۔ دوستو، یہِ چھُ کَڑان أنٛدرٕ شاکھ تہٕ لَگان أمِس زاہِد احمدَس، ییٚمہِ سۭتۍ یہِ واریاہ زیادٕ زخمی چھِ گژھان تہٕ یہِ چھُ پانہٕ ژَلان تہٕ ژھٕنان دۄیو پورو پٮ۪ٹھ بۄن وۄٹھ۔ دوستو، یِم زَن یِم گَرٕ وٲلۍ چھِ، یِم چھِ واریاہ زیادٕ اَتہِ پٮ۪ٹھ کرٛٮ۪کہٕ دِوان تہٕ یِم ہمساے چھِ، یِم چھِ یِوان تہٕ رَٹان أمِس ژوٗرَس۔ تہٕ تَمہِ پَتہٕ یُس یہِ زاہِد احمد، اَمہِ پٮ۪ٹھ چھِ أمِس یہِ ریفر کران، واتناوان نزدیٖکی ہاسپٹل، لیکن چھِ یہِ دُنیا ترٛٲوِتھ گژھان۔ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا، أہٕنٛدِ خٲطرٕ کٔرۍزیو ضروٗر دُعا۔ سو تَمہِ پَتہٕ چھِ یِم ہمساے اورٕ یورٕ یِوان، یِم چھِ أمِس رَٹان تہٕ کران اَتہِ پٮ۪ٹھ پُلیٖسَس حوالہٕ۔ دوستو، وَننہٕ چھِ یِوان کہِ فی الحال چھِ یہِ پُلیٖسَن اَتہِ پٮ۪ٹھ ریفر کوٚرمُت ہاسپٹل، کیونکہِ سُہ تہِ چھُ واریاہ زیادٕ زخمی گوٚمُت۔ دوستو، تٔمِس سۭتۍ کیٛاہ گژھِ یُن کرنہٕ، أمِس ژوٗرَس سۭتۍ، کیونکہِ یہِ چھُ اکھ قتل تہِ کران۔ دوستو، تُہۍ سوٗنٛچِو پانَے کہِ راتھ کیُتھ آرمی وردی لٲگِتھ وَنُن کہِ بہٕ ہسا چھُس آرمی وول، تَمہِ پَتہٕ ژھٕنان أمِس نفرَس مٲرِتھ تہٕ بیٚیہِ ہٮ۪وان یہِ ژوٗر کران۔ دوستو، أمِس سۭتۍ کیٛاہ گژھِ یُن کرنہٕ، کومنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ پرٛٮ۪تھ کٲنٛسہِ لَگہِ پَے کہِ سانہِ کٔشیٖرِ منٛز کِتھۍ واقعہ چھِ پیش یِوان آز۔ دوستو، باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن، کومنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ مِلو نٔیِس ویڈیوَس منٛز، توٚتَس تام دِیِو اِجازت۔ اللہ حافظ۔